برقرار حظ۔ گۄڈٕ کرو کربلا۔ یہِ تھٲیتو۔ اچھا، ٹھیٖک چھُ، چلو۔ یَتھ پٮ۪ٹھ ٲسۍ آب تھاوان، یہِ کیٛاہ، یَتھ گوٚو آب، یہِ تھٲیتو ییٚتٮ۪ن یہِ آب۔ یہِ آب ییٚتٮ۪ن۔ گۄڈٕ کرو پیغامِ شہدائے کربلا۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ پننہِ فِکرِ تہٕ پننہِ پننہِ معرفت حساب کینٛہہ نتہٕ کینٛہہ پیغام حٲصِل کوٚرمُت عاشورٕ نِش۔ تہٕ یۄس مےٚ تہِ اکھ فِکر تہٕ پنُن معرفت چھُ، تہٕ تمہِ حساب ونہٕ بہٕ پیغام۔ مےٚ چھُ عرض کوٚرمُت، کربلا کیو شہیدو یہِ پیغام دیُت۔ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو، بٲطلس یُتھ نہٕ بیعت کٔرِو۔ سانہِ خوٗنُک اگر پاس احساس چھُ، ظُلمہٕ کِس ہر نظامس بغاوت کٔرِو۔ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو، بٲطلس یُتھ نہٕ بیعت کٔرِو۔ سانہِ خوٗنُک اگر پاس و احساس چھُ، ظُلمہٕ کِس ہر نظامس بغاوت کٔرِو۔ یتھ جہانس اندر، ہر زمانس اندر، یتھ جہانس اندر، ہر زمانس اندر روزِ جٲری حق و باطلٕچ کشمکش۔ طاقتس برونٛٹھ کنہِ یُتھ نہٕ سر خم کٔرِو، عزم ایمان سۭتۍ مزاحمت کٔرِو۔ اکھ حسین پٲدٕ سپنان زمانس اندر، گرٛنٛد یِوان چھنہٕ یزیدن جہانس اندر۔ ییٚلہِ اکھ حسین پٲدٕ سپنان زمانس اندر، گرٛنٛد یِوان چھنہٕ یزیدن جہانس اندر۔ کُس چھُ موٗجوٗد کتھ کاروانس اندر؟ سانہِ کردار سۭتۍ شناخت کٔرِو۔ تا ظہوٗرِ امام زمان دوستو، کربلا روزِ برپا گژھان دم بدم۔ تا ظہوٗرِ امام زمان دوستو، کربلا روزِ برپا گژھان دم بدم۔ یُتھ نہٕ تنہا حسین زمان ترٲیوُن، یُتھ نہٕ تنہا حسین زمان ترٲیوُن، منصبن جان و مالس حفاظت کٔرِو۔ وۄنۍ کرٕ بہٕ تشریح تہٕ یہِ گژھِ زیوٗٹھ وۄنۍ۔ منصبن۔ ہر حسینس چھِ دیٖنہٕ کہِ بہارٕچ طلب۔ حسین تہٕ یزید کِتھ کٔنۍ پرزناوون؟ ہر حسینس چھِ دیٖنہٕ کہِ بہارٕچ طلب، ہر یزیدس چھِ بس اقتدارٕچ طلب۔ ہر حسینس چھِ دیٖنہٕ کہِ بہارٕچ طلب، ہر یزیدس چھِ بس اقتدارٕچ طلب۔ دیٖن محتاج کشور کشٲیی چھُنو۔ کشور کشٲیی گٔے فتح کرٕنۍ ریاست۔ دیٖن محتاج کشور کشٲیی چھُنو، یُتھ نہٕ ہرگز ریاست ریاست کٔرِو۔ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو، بٲطلس یُتھ نہٕ بیعت کٔرِو۔ دیٖنہٕ نِش یُتھ نہٕ زٲنِو سیاست جُدا۔ چھُس پیغامِ شہدائے کربلا ونان، مگر پننہِ فکرِ تہٕ پننہِ معرفت۔ چھُنہٕ ضروٗری یی آسہِ تِمو ووٚنمُت، مگر دیٖنہٕ نِش یُتھ نہٕ زٲنِو سیاست جُدا، ہر سیاست کٔرِو دیٖنسٕے پٮ۪ٹھ فدا۔ دیٖنہٕ نِش یُتھ نہٕ زٲنِو سیاست جُدا، ہر سیاست کٔرِو دیٖنسٕے پٮ۪ٹھ فدا۔ یُتھ نہٕ دیٖنٕے سیٲسی مفادن ؤنٛدِو، یُتھ نہٕ ملت فروشن حمایت کٔرِو۔ دیٖنہٕ نِش یُتھ نہٕ زٲنِو سیاست جُدا، ہر سیاست کٔرِو دیٖنسٕے پٮ۪ٹھ فدا۔ یُتھ نہٕ دیٖنٕے سیٲسی مفادن ؤنٛدِو، یُتھ نہٕ ملت فروشن حمایت کٔرِو۔ یہِ چھُ اکھ تلخ پہن شعر۔ تل پتن یِم لیون حٲکمے جٲبرن۔ تل پتن یِم لیون حٲکمے جٲبرس، یُتھ نہٕ تِم بے حیا کھٲرِوُکھ ممبرس۔ تل پتن یِم لیون حٲکمے جٲبرس، یُتھ نہٕ تِم بے حیا کھٲرِوُکھ ممبرس۔ آگہٕ ؤنۍ ؤنۍ سوداگرن دیٖنہٕ کٮ۪ن، یا ونو پیٖر ؤنۍ ؤنۍ سوداگرن دیٖنہٕ کٮ۪ن، یُتھ نہٕ توہیٖنِ قرآن عترت کٔرِو۔ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو، بٲطلس یوٚت نہٕ بیعت کٔرِو۔ یِم چھِ کینٛہہ تلخ شعر تہِ، یِم بوٗزِو تُہۍ، تۄہہِ چھُو وۄنۍ بوزنہٕ سٲلٕے گٔمٕژ یِم میٲنۍ۔ دیٖن و ایٖمان کٕنِتھ وقتہٕ کِس جٲبِرس۔ دیٖن و ایٖمان کٕنِتھ وقتہٕ کِس جٲبِرس، کربلا یِم پران چھی ژےٚ پٮ۪ٹھ ممبرس۔ دیٖن ایٖمان کٕنِتھ وقتہٕ کِس جٲبِرس یا جٲبِرن، کربلا یِم پران چھی ژےٚ پٮ۪ٹھ ممبرن۔ اتھ وتیرس ژٕ چھُکھ عٲنہِ حکمت ونان۔ کوٗفِیَن کیٛاہ سا لعنت ملامت کٔرِو؟ چھُنہ ونان؟ اتھ وتی یہِ چھِ حکمت، قوم چھُ پکان یِتھَے کٔنۍ۔ دیٖن ایٖمان کٕنِتھ وقتہٕ کٮ۪ن جٲبِرن، کربلا یِم پران چھی ژےٚ پٮ۪ٹھ ممبرن۔ اتھ وتیرس تہِ چھُکھ عٲنہِ حکمت ونان۔ کوٗفِیَن کیٛاہ سا لعنت ملامت کٔرِو؟ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو، بٲطلس یُتھ نہٕ بیعت کٔرِو۔ کل اگر آسہِ تکمیٖلِ ایٖمانچی، پرزناوُن چھُ لٲزم زمانُک ولی۔ کل اگر آسہِ تکمیٖلِ ایٖمانچی، پرزناوُن چھُ لٲزم زمانُک ولی۔ دامنس تھپھ کٔرِتھ وقتہٕ کِس رہبرس، ہر محاذس پٮ۪ٹھ استقامت کٔرِو۔ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو، بٲطلس یُتھ نہٕ بیعت کٔرِو۔ یِمے کربلٕکۍ شہیٖد ونان، سانہِ خوٗنٕکۍ ہدف تھٲیزیو در نظر۔ سانہِ خوٗنٕکۍ ہدف تھٲیزیو در نظر۔ بادشاہن ؤنِو یُتھ نہٕ ولی الامر۔ تاج پوشی یِمن گٔے غدیرس اندر، بس تِمن تاجدارن اطاعت کٔرِو۔ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو، بٲطلس یُتھ نہٕ بیعت کٔرِو۔ سانہِ خوٗنُک اگر پاس احساس چھُ، ظُلمہٕ کِس ہر نظامس بغاوت کٔرِو۔ سون دشمن چھُ ہر سُے لعین و پلیٖد، خصلتن آسہِ یُس ابن زیاد و یزید۔ معاشرس منٛز یِتھٮ۪ن غٲصبن فٲسقن یُتھ نہٕ منصب دِیِو، یُتھ نہٕ عزت کٔرِو۔ ظٲلمس یِم سیٲسی حمایت کران، وٲلِوُکھ ممبرو پٮ۪ٹھ تِمے واز خوان۔ چھُوا طاقت؟ ظٲلمس یِم سیٲسی حمایت کران، وٲلِوُکھ ممبرو پٮ۪ٹھ تِمے واز خوان۔ یُتھ نہٕ سوداگرن خوٗنہٕ کٮ۪ن تاجرن آبیٲری بنامے عقیدت کٔرِو۔ عقیدت، عقیدت، یہِ بنہِ نہٕ ونُن۔ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو، بٲطلس یُتھ نہٕ بیعت کٔرِو۔ یُتھ نہٕ دستار اوقاف کھورن گٔنڈِتھ۔ یہِ اوقاف کھور چھُ میون اکھ لفظ، اتھ پٮ۪ٹھ گوٚو اکہِ دۄہ تہِ مےٚ آسہِ حُکمِ کُفر تہِ، یہِ آسہِ نہٕ ونان یہِ لفظ۔ یُتھ نہٕ دستار اوقاف کھورن گٔنڈِتھ۔ یُتھ نہٕ دستار اوقاف کھورن گٔنڈِتھ، ماردارس تہٕ تتھ لوٗٹھ مارس ودکھ۔ یِم چھِ کارس تہٕ بیٚیہِ اقتدارس ودان۔ تِم چھِ کارس تہٕ بیٚیہِ اقتدارس ودان۔ پہرٕدارن تہٕ ژوٗرن تفاوت کٔرِو۔ معاملاتن اندر دیندٲری کٔرِو، حق بحق شریعتٕچ پاسدٲری کٔرِو، حٮ۪س حلال و حرامُک تھٲیِو جاوِدان۔ حق سٔرِتھ یاد سٲنی مصیبت کٔرِو۔ چھے حسینی بٔنِتھ یوت کرٕنۍ زندگی، وقتہٕ کٮ۪ن حٲکمن ہٕنٛز مہٕ کر بندگی۔ چھنہٕ یزیدن ژلان بیعتٕچ تشنگی، پٲدٕ خوٗنس حسینی حرارت کٔرِو۔ مثلِ رہبر پٔرِو تہٕ سٔرِو کربلا، دُشمنی پٮ۪ٹھ یِیو ہُل گٔنڈِتھ عالما۔ ییٚلہِ تِتھَے کٔنۍ کربلا سٔرِو تہٕ پٔرِو، تیٚلہِ چھُنہٕ دوس روزان کٕہٕنۍ۔ مثلِ رہبر پٔرِو تہٕ سٔرِو کربلا، دُشمنی پٮ۪ٹھ یِیو ہُل گٔنڈِتھ عالما۔ کارِ دارد چھُ پالُن رسمِ وفا، کرٛوٗٹھ منزل وٕچھِتھ یِنٕچ مفاہمت کٔرِو۔ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو، بٲطلس یُتھ نہٕ بیعت کٔرِو۔ ییٚلہِ مسلط گژھیو حٲکمے بے رحم، یُتھ نہٕ خاموش روٗزِتھ ژٲلِو ستم۔ ییٚلہِ مسلط گژھیو حٲکما بے رحم، یُتھ نہٕ خاموش روٗزِتھ تہٕ ژٲلِو ستم۔ صبر یوٗتاہ کٔرِو، جبر تیوٗتاہ گژھیو۔ سوے مقتل پٔکِو، نہضتٕچ کتھ کٔرِو۔ عزادارو بٔنِتھ سانہِ خوٗنٕچ زبان۔ کینٛہہ تلخ شعر چھِ بیٚیہِ تہِ، اگرے یِم وَنو، وٕنکیٚس چھِ تِتھۍ حالات، تہٕ پَے چھَنہٕ انجامٕچ کینٛہہ۔ عزادارو بٔنِتھ سانہِ خوٗنٕچ زبان، سپنہِ مرہم چھۄکن اوٚش تُہُنٛد بے گُمان۔ استغاثن تہِ سانٮ۪ن مگر کَن تھٲیِو، اَسہِ تہِ کردارس سۭتۍ نصرت کٔرِو۔ کربلا کیو شہیدو یہِ پیغام دیُت، زُو دِیِو بٲطلس یُتھ نہٕ بیعت کٔرِو۔ بیٚیہِ کینٛہہ شعر کر عرض، چوٗنٛکہِ یِم چھِ رہبرِ معظم وٕنکیٚس چھِ تِمن سۭتۍ تجدیدِ بیعت۔ تہٕ مےٚ چھُ گۄڈٕ بیعت لفظ ییٚلہِ بہٕ ہٮ۪وان چھُس، مےٚ چھُ اکھ خوٗنین دٲستان چھُ اتھ سۭتۍ وابستہٕ، اتھ بیعت لفظ۔ توے وَنہٕ بہٕ رہبرِ معظمس سۭتۍ تجدیدِ وفا۔ ژٕ چھُکھ اے مجتبیٰ۔ اتٮ۪ن یہِ شعرس منٛز چھُ یِوان لۄکُٹ ناو ہٮ۪نہٕ، تُہۍ دٔپِو خبر عزتہٕ سان، یتھ منٛز شعرس منٛز چھُنہٕ مُمکِن آسان تہِ زیوٗٹھ ناو۔ ژٕ چھُکھ اے مجتبیٰ وٲرِث خمینی خامنائی سُنٛد۔ ژٕ چھُکھ مرشد، ژٕ چھُکھ قٲیِد تہٕ برحق سربراہ سونُے۔ خدا از ہر بلا رٔچھنَے، ژےٚ لٔگۍ نَے زُو فدا سٲنی۔ چھِ أسۍ بیعت کران چٲنی، ژٕ چھُکھ مال و متاع سونُے۔ ولی العصر سُنٛد چھُکھ جانشین، اے رہبر معظم۔ خدا کٔرنَے عطا فتح مبین، اے رہبر معظم۔ حمد بے حد خدایس کُن، ذلیل و خوار گوٚو دشمن۔ حمد بے حد خدایس کُن، ذلیل و خوار گوٚو دشمن۔ تکبر پیوٚو پتھر، رسوا سرے بازار گوٚو دشمن۔ کٔرٕے نصرت خداین، بالیقین اے رہبر معظم۔ عطا کٔرنَے خدا فتح مبین اے رہبر معظم۔ حسینی استقامت کٔر بلا شک قومِ ایرانن، نوٕے جوشا دلن منٛز پٲدٕ گوٚو بیٚیہِ اہلِ ایمان۔ سپُن سرتاز اسہِ تہِ ایمان دین، اے رہبر معظم۔ عطا کٔرنَے خدا فتح مبین، اے رہبر معظم۔ ژٕ چھُکھ اے فرزندِ حیدر، زمانُک فاتح خیبر، ذلیل و خوار گٔے یکسر زمانٕکۍ مرحب و عنتر۔ کران دشمن تہِ چھُے صد آفرین، اے رہبر معظم۔ خدا کٔرنَے عطا فتح مبین، اے رہبر معظم۔ چھُ جنگ دنیایہِ طاغوتس ولایت کِس نظامس سۭتۍ۔ خدا شاہد، ژٕ چھُکھ تنہا لڑان بلوایہِ عامس سۭتۍ، تِکیازِ ژٕ چھُکھ پیغامِ عاشورُک امین، اے رہبر معظم۔ عطا کٔرنَے خدا فتح مبین، اے رہبر معظم۔ وطن حق چن اندر چھُنہٕ کانٛہہ شکستُک عنصرے آسان۔ وطن حق چن اندر چھُنہٕ کانٛہہ شکستُک عنصرے آسان، نہ خوفِ کثرتِ دشمن، نہ خوفِ خنجرے آسان۔ تِکیازِ أسۍ چھِ حسینی، اَسہِ چھُ یقیناً اتھ کتھِ پٮ۪ٹھ ایمان، واللہ باللہ حق چھُنہٕ ہاران، بٲطل چھُنہٕ زینان۔ وطن حق چن اندر چھُنہٕ کانٛہہ شکستُک عنصرے آسان، نہ خوفِ کثرتِ دشمن، نہ خوفِ خنجرے آسان۔ حقُک طاقت چھُ بس ایمان دین، اے رہبر معظم۔ خدا کٔرنَے عطا فتح مبین، اے رہبر معظم۔ ژےٚ چھُے دشمن زمانُک ہر لعین، اے رہبر معظم۔ خدا کٔرنَے عطا فتح مبین، اے رہبر معظم۔ منافق امتن عریان کٔرۍ أمۍ عزمِ ایمانن، بُتھِ پٮ۪ٹھ پردٕ ؤتھۍ أمۍ امتہٕ کٮ۪ن غٲصِب حکمرانن۔ سپٕنۍ از روسیا سٲری لعین، اے رہبر معظم۔ خدا کٔرنَے عطا فتح مبین، اے رہبر معظم۔ مزاحمت کٮ۪ن محاذن ہُنٛد امیرِ کارواں ژٕے چھُکھ، عیاں پٲٹھۍ جہادِ قدسُکُے روحِ رواں ژٕے چھُکھ۔ وطن چھی وۄنۍ دِوان، وطن چھے وۄنۍ دِوان قدسٕچ زمین، اے رہبر معظم۔ خدا کٔرنَے عطا فتح مبین، اے رہبر معظم۔ سلامہ ٲسِنَے ہر جان نثارس جان بازس پٮ۪ٹھ۔ حسینی آسنُک أمۍ حق ادا کوٚر ہر محاذس پٮ۪ٹھ۔ چھِ تِم سانٮ۪ن دِلن اندر مکین، اے رہبر معظم۔ خدا کٔرنَے عطا فتح مبین، اے رہبر معظم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ أسۍ چھِ کِتابَن منٛز تہِ پَران، بیٚیہِ چھِ پَنُن اَکھ ایکسپیٖریَنس تہِ۔ یِم أسۍ یِم شہادتہٕ دِوان چھِ یا یِم اَسہِ یِم آزمائش چھِ یِوان چھِ، اگرچہِ وقتی طور یِم تکلیٖف دہ چھِ آسان، وقتی طور اَسہِ یِم غم مُصیٖبت دِوان چھِ، مگر اِن the long run چھُ اَسہِ، ان کے نتیجے میں ہمیں ایک بڑا انعام ملتا ہے۔ اَسہِ چھُ بوٚڑ فٲیدٕ میلان، یِم تہِ أسۍ یِم شہادتہٕ دِوان چھِ، یِم تہِ أسۍ یِم مُصیٖبت برداشت کران چھِ، اَسہِ چھُ اکھ بوٚڑ اکھ انعام میلان۔ ییٚمہِ ساتہٕ تہِ اَسہِ شہادت دِژ، تَمہِ ساتہٕ میلیو اَسہِ تَمہِ شہادتُک اجر۔ ییٚلہِ أسۍ نظر ترٛاوان چھِ تواریٖخس پٮ۪ٹھ، سب سے بڑی قربانی جو ہم نے دی ہے، وہ کربلا میں دی ہم نے۔ ساروی کھۄتہٕ بٔڑ شہادت یۄس اَسہِ دِژ اَسہِ، سۄ دِژ اَسہِ کربلاہَس منٛز۔ اور ساروی کھۄتہٕ بوٚڑ انعام یُس اَسہِ میلیو، سُہ میلیو اَسہِ تَمے قربانی سۭتۍ، سُہ میلیو اَسہِ تَمے شہادتہٕ سۭتۍ۔ وٕنکٮ۪س یُس تُہۍ وٕچھان چھِو ایرانُک یہِ دبدب، تُہۍ وٕچھان چھِو وٕنکٮ۪س یہِ سٲنۍ شناخت، تُہۍ وٕچھان چھِو وٕنکٮ۪س یہِ سٲنۍ پہچان۔ ژۄپٲرۍ اگر کُنہِ قومٕچ، کُنہِ آیڈیالجی ہٕنٛز کتھ چھِ گژھان، سۄ چھےٚ گژھان مکتبِ اہلِ بیتٕچ۔ امیُک ریٖزن کیٛاہ چھُ؟ امیُک ریٖزن چھُ یی کہِ کربلاہس منٛز چھِ اَسہِ ساروی کھۄتہٕ بٔڑ قربٲنی دِژمٕژ تہٕ ساروی کھۄتہٕ بوٚڑ اجر میلیو اَسہِ وٕنکٮ۪س۔ شاید چھُ دُشمن، تٔمِس چھُ یِہوٚے شاید بھوٗل کہِ أسۍ کَروکھ یِم سیاست دان ختم، أسۍ کَروکھ یِہِنٛدۍ ساینٹِسٹ ختم، أسۍ کَروکھ یِہِنٛدۍ پالٹِشنز ختم، أسۍ کَروکھ یِہِنٛدۍ ٹیٖچٲرٕز ختم، تہٕ یُس یہِ تحریٖک چھِ، یُس یہِ نظام چھِ، یہِ گژھِ ختم۔ مگر تِمن چھےٚ یہِ غلطی۔ اس وقت ہم نے بعد از کربلا سب سے بڑی قربانی دی ہے۔ بعد از کربلا اس وقت ہم نے سب سے بڑی قربانی دی ہے۔ اَسہِ دیُت سید حسن نصراللہ، اَسہِ دیُت قاسم سلیمانی، اَسہِ دیُت رئیسی، اَسہِ دیُت خود رہبر معظم۔ انشاءاللہ یِم اَسہِ بجہِ بجہِ قربٲنی دِژ اَسہِ، اور یِہُنٛد نتیٖجہٕ تہِ آسہِ واریاہ بوٚڑ، یِہُنٛد یُس اجر تہِ آسہِ، سُہ آسہِ واریاہ بوٚڑ۔ انشاءاللہ اسرائیل مٹ جائے گا، یہ اس کا اجر ہوگا، اور جو امریکہ ہے وہ اس ریجن سے باہر نکلے گا، کیونکہ ہم نے سب سے بڑی قربانی بعد از کربلا دی ہے۔ تہٕ امیُک اجر تہِ آسہِ ساروی کھۄتہٕ بوٚڑ۔ تہٕ بشانِ محمد و آلِ محمد صلوات۔ وۄنۍ چھُس بہٕ بڑٕ ادب و احترام سان پننِس اُستاد محترمس دعوت دِوان، شیخ غلام حجت الاسلام شیخ غلام حسین متو صٲبس، یِم انن ڈایسس پٮ۪ٹھ تشریف تہٕ یِم کرن پنُن خطاب بیان۔ یِمن چھِ 35 منٹ ٹایم، 35 منٹن منٛز کرن یِم پنُن خطاب بیان۔ یِہنٛدِ سلامتی خٲطرٕ، پننہِ سلامتی خٲطرٕ، رہبر معظم سٕنٛدِ سلامتی خٲطرٕ بلند تر صلوات۔ أسۍ چھِ گُزٲرِش کران مہاشے جِیَس تہٕ مہاشے جی دِن اَمہِ پتہٕ ربطِ مصائب کرن تِم بیان۔ بیٚیہِ چھِ بیٛاکھ گُزٲرِش کہِ چایہِ ہُنٛد تہِ چھِ انتظام، اور نیرِ نہٕ کٕہٕنۍ ییٚمہِ ساتہٕ یہِ مجلس، ییٚمہِ ساتہٕ یہِ پروگرام اختتام واتہِ۔ سارنٕے چھےٚ گُزٲرِش کہِ ہیٚرِ چھُ اَسہِ چایہِ ہُنٛد انتظام تھوٚومُت، سٲری کھسن ہیوٚر تہٕ پتہٕ چٮ۪ن چاے۔ چاے ورٲے نیرِ نہٕ اور کٕہٕنۍ، سارنٕے چھےٚ گُزٲرِش یِوان کرنہٕ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ قال الباقر علیہ السلام: اللہم اجعل محیای محیا محمد و آل محمد، و مماتی ممات محمد و آل محمد۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ اول محرم پٮ۪ٹھٕ وٕنکہِ کِس دمس تام یۄس تۄہہِ ساروٕے مولا حسین تہٕ بیٚیہِ تِہنٛدٮ۪ن ساتھین ہٕنٛدِس یادس منٛز مجالس کرِ، مرثی پرِ، نوحہ خوٲنی کرِ، نیاز بٲگرٲوِ، جلوسن منٛز شرکت کٔروٕ، اللہ تعالیٰ کٔرِن اتھ عظیم عبادت کہِ طفیل تۄہہِ سارنٕے معرفت حسین تہٕ بیٚیہِ معرفت کربلا نصیب۔ بیٚیہِ یِمو والدینو اسہِ اندر حسین زندٕ تھاونُک، اہل بیت زندٕ تھاونُک شعور بیدار کوٚر، اتھن تھپھ کٔرِتھ یِمن بقولِ شہید قاسم سلیمانی، یِمن حسینی خیمن منٛز أنِکھ۔ قاسم سلیمانی صٲب ٲسۍ ونان، یِم امام بارٕ ہسا چھِ سٲنِس زمانس منٛز حسین سٕنٛدۍ خۭمہٕ۔ تہٕ یِمو مالیو ماجو یِمن خۭمن منٛز اژنٕکۍ اسہِ آداب ہیٚچھنٲے، یِمن خۭمن منٛز یِنٕکۍ اطوار ہیٚچھنٲے، یِمن خۭمن منٛز یِنٕچ تربیت دِژٕکھ، یِمن خۭمن منٛز یِنٕچ تعلیٖم دِژٕکھ، یِمن خۭمن منٛز یِنُک اوپ ژوپ کوٚرُکھ۔ اگر تِم مٲلۍ مٲجۍ ییٚمہِ دُنیا درٛامٕتۍ آسن، اللہ تعالیٰ کٔرِن تِمن سارنٕے مادر حسین بی بی زہرا سٕنٛز شفاعت نصیب۔ زندگی بھر یِمن حسینی خیمن منٛز أژِتھ، یِمن علماء کرامن ہُنٛد اسہِ واز بوٗز، نصیحت بوٗز، معرفتس منٛز گوٚو اضافہٕ، دیٖن پرزناونس منٛز گوٚو اضافہٕ، کربلا پرزناونس منٛز گوٚو اضافہٕ، محمد تہٕ آلِ محمد ہٕنٛدِس مشن تہٕ تعلیٖمات تہٕ سیرتٕچ پٲرزان گژھنس منٛز گوٚو اضافہٕ۔ تِم دیٖنٕکۍ خدمت گُزار اگر ییٚمہِ دُنیا درٛامٕتۍ آسن، تِمن تہِ کٔرِن اللہ تعالیٰ کروٹ کروٹ جنت نصیب۔ تِم مرثیہ خوان، تِم نوحہ خوان، یِم اکھ مصرٕ پٔرِتھ سانٮ۪ن روحن کربلا کُن پرواز چھِ کرناوان، اگر تِم حسینی خۭمن ہٕنٛدۍ خدمت گُزار ییٚمہِ دُنیا درٛامٕتۍ آسن، تِمن تہِ کٔرِن اللہ تبارک و تعالیٰ کروٹ کروٹ جنت نصیب۔ اہل بیتن ہٕنٛدۍ مایہِ، اہل بیتن ہٕنٛدۍ لولہٕ، یِم مومن، یِم مومنات، وژھِ وٲنٛجہِ خلوٗص سان حلال کمٲیی ہٕنٛدۍ، حلال رزقٕکۍ نیاز بٲگراوان چھِ آسان اور یِمن حسین زندٕ تھاونس منٛز سٮ۪ٹھاہ زیادٕ حصہٕ چھُ تہٕ رول چھُ تِمن مومنن ہٕنٛدۍ، تِمن مومناتن ہٕنٛدۍ اموات اسلاف، تِمن تہِ کٔرِن اللہ تبارک و تعالیٰ کروٹ کروٹ جنت نصیب۔ شہیدو چھُ ہر زمانس منٛز تہٕ ہر صدی منٛز شجرۂ اسلام تہٕ اہل بیتن ہٕنٛز وتھ خوٗنہٕ سۭتۍ سگنٲومٕژ۔ تِمن ہٕنٛدۍ درجات چھِ واریاہ بُلند۔ تِمن سانہِ زمانٕکۍ یِم شہید چھِ، شہید رمضان، شہید قرآن، آیت اللہ عظمیٰ امام خامنہ ای، یِمن تہِ کٔرِن کربلہٕ شہیدن ہٕنٛز سۭتۍ محشوٗر۔ اسہِ تہٕ سانٮ۪ن امواتن کٔرِن یِمن شہیدن ہٕنٛز شفاعت نصیب۔ بُلند آوازِ منٛز اکھ صلوات۔ موضوعِ گفتگو چھُ مےٚ امام زین العابدین سُنٛد خاموش تہٕ سائلنٹ انقلاب۔ سائلنٹ تہٕ خاموش انقلاب۔ امامس اوس نہٕ شور تُلنُک اجازتٕے۔ امامس اوس نہٕ بڑِ بڑِ باکہٕ ژھٹنُک اجازتٕے۔ امامس اوس نہٕ تُہنٛدۍ تہٕ سٲنۍ پٲٹھۍ پانٛژن نفرن، 50 نفرن، 500 نفرن ہٕنٛز گیدرنگ جمع کٔرِتھ حسینس ودنُک اجازتٕے۔ امامس اوس نہٕ محرابن منٛز کھڑا گژھنُک اجازتٕے۔ امامس اوس نہٕ ممبرس پٮ۪ٹھ کھڑا گژھنُک اجازتٕے۔ امامس اوس نہٕ خطبہٕ دِنُک اجازتٕے۔ امامن کیٛاہ کوٚر؟ شہید مرتضیٰ مطہری ونان، رہبر شہید ونان، أمۍ امامن کوٚر تہِ یُس باقین امامن یِم شرٲیِط تہٕ کنڈِشن ٲسۍ، تِمو کھۄتہٕ سخت شرٲیِط تہٕ کنڈِشن ٲسۍ امام زین العابدینس۔ مگر کِتھ کٔنۍ کوٚرُن؟ خاموشی سان۔ امام سٕنٛدِس دورس منٛز ٲسۍ شےٚ کھۄتہٕ زیادٕ خلفائے بنی عباس، أکِس کھۄتہٕ اکھ جلاد، خوٗنخوار، ڈکٹیٹر۔ بقول أکِس اُستاد، تِمن اوس نہٕ صرف علی سُنٛدُے یوت بغض کینٛہہ، تِمن اوس خۄداے سُنٛد وجوٗد تہِ کھران۔ تِمن اوس نہٕ صرف بغض علی یوت کینٛہہ، تِمن اوس خۄداے سُنٛد ناوٕے کھران۔ تِمو اوس خطیبن پابندی لگٲومٕژ، یا ؤٹِو یہِ اتقوا اللہ ونُن، خۄدایس کھوٗژِو، کھوژُن چھُ اَسہِ۔ پابندی ٲسٕکھ لگٲومٕژ اَتھ پٮ۪ٹھ۔ تِمو اوس امر بالمعروف تہٕ نہی عن المنکرس پٮ۪ٹھ پابندی لگٲومٕژ۔ کسی کو حق نہیں ہے لوگوں کو بتائے صحیح راستہ کون ہے، برا راستہ کون ہے۔ تِمو اوس اکھ تھاٹ دیُتمُت۔ سُہ تھاٹ اوس یہِ کہِ یہِ کٔمۍ ووٚن یزیدن ہسا چھُ حسین قتل کوٚرمُت؟ یہِ کوٚر خۄداے صٲبن قتل۔ یزید چھُ خۄدایَن حاکم بنوومُت۔ تَتھ نظریَس چھِ وَنان جبرُک نظریہ۔ اِنسانَس تام چھُنہٕ کِہیٖنۍ۔ تِمَن ہٕنٛدۍ تِم جلاد ٲسۍ، حجاجس ہِوۍ جلاد، یِمو ساسَن منٛز محبانِ علی علیہ السلام تہہ تیغ ٲسۍ کٔرمٕتۍ۔ اَسہِ چھِنہ ژۄپٲرۍ نااُمیدی گژھان۔ یُتھُے بٔڑ بھیٖڑ چھِ کانفرنس منٛز آسان، أسۍ چھِ وَنان، اسلام چھُ زِندٕ۔ ییٚلہِ تعداد کم چھُ آسان، مولوی صٲبسٕے چھِ گۄڈٕ ہٮ۪متھ، کیٛاہ چھےٚ نہ؟ یِمو مجلس آرگنایز چھِ آسان کٔرمٕژ، پتہٕ تعداد کمٕے آسہِ، تِم چھِ دَپان، وۄنۍ مولوی صٲبس کیٛاہ جواب دِمو؟ کیٛاہ جواب دِمو؟ یہِ امام زین العابدینن جواب دیُت۔ عمر ابن عبدالعزیز ونان، اگر تمام امت پننٮ۪ن خبیث ترین انسانن ترکرِ ہٕنٛدِ کوترِ پٮ۪ٹھ تراون اور أسۍ تراوون پنٕنۍ بنی امیہ تراون حجاجس، خباثتس منٛز گژھن بنی امیہ حجاج ابن یوسف سٕنٛدِ خباثت سۭتۍ یی تِمن کیٛاہ؟ بجر یی تِمن دِنہٕ۔ تیٖژاہ چھِ تٔمِس خباثت ٲسمٕژ۔ أتھۍ دورس منٛز چھُ بیمارِ کربلا نہٕ کینٛہہ، مجاہدِ کربلا۔ أتھۍ دورس منٛز چھُ کُس؟ بیمارِ کربلا نہٕ کینٛہہ، بلکہِ کُس؟ شہید مرتضیٰ مطہری ونان، رہبرِ شہید تہِ ونان۔ دپان أکِس دۄہس، یہِ چھُ اَسہِ ہیٚچھُن، یہِ چھُ مےٚ ہیٚچھُن، تۄہہِ برونٛٹھ گۄڈٕ مےٚ ہیٚچھُن۔ تربیت کِتھ کٔنۍ چھِ گژھان؟ کاؤنٹر کِتھ کٔنۍ چھُ آسان کرُن؟ پلاننگ کِتھ کٔنۍ چھِ آسان کرٕنۍ؟ رہبرِ معظمن کس نِش اوس ہیوٚچھمُت؟ ییٚلہِ دُنیا سٲلِم چھُ نااُمیدی منٛز گرفتار گوٚمُت، تٔمۍ لیوٚکھ واجہِ اِنَّ مَعِیَ رَبِّی۔ واجو سۭتۍ، سمبلو سۭتۍ، علامتو سۭتۍ ظُلمس مقابلہٕ کرُن رہبرِ معظمن کتہِ اوس ہیوٚچھمُت؟ رہبرِ معظمن اوس ہیوٚچھمُت پننِس جدس علی ابن الحسینس نِش۔ امام زین العابدین چھُ وٲج بناونہِ گژھان۔ تتھ چھُنہٕ کانٛہہ آیے قرآن لیکھناوان کینٛہہ، تتھ چھُ لیکھناوان تتھ کرانکس پٮ۪ٹھ خزی شقی قاتل حسین ابن علی۔ حسین ابن علی سُنٛد قاتل چھُ رسوا، حسین ابن علی سُنٛد قاتل چھُ شقی تہٕ بدبخت۔ یہِ ٲسۍ لوٗکھ وٕچھان، یہِ اوس سایلنٹ جہاد۔ یہِ اوس ساسہٕ بٔدیو تقریٖرو کھۄتہٕ تتھ دورس منٛز اثر تھاوان، یتھ دورس منٛز شاہ ٲسۍ سیٖنن منٛز کیٛاہ ٲسۍ گٔمٕتۍ؟ بڑِ ؤنِو حض، کیٛاہ ٲسۍ گٔمٕتۍ؟ بنٛد ٲسۍ گٔمٕتۍ۔ اور یِم یہِ وٕچھان ٲسۍ سِمبلو سۭتۍ۔ عزادٲری منٛز چھُ واریاہ پیغام سِمبلو سۭتۍ صدی در صدی ووتمُت آسان۔ واریاہ چیٖز چھِنہٕ اَسہِ یِوان سمجھ کِہیٖنۍ۔ تتھ دورس منٛز ییٚلہِ سیٖنن منٛز اوس آسان گوٚمُت کیٛاہ؟ دم اوس آسان گوٚمُت۔ امامس آسہٕ نہٕ ییٖژاہ بجہِ گیدرِنٛگ آسان کینٛہہ۔ یہ تو آئیڈیل گیدرِنٛگ ہے۔ اکھ اکھ نفر، زٕ زٕ نفر، ترٛےٚ ترٛےٚ نفر، تِمن سۭتۍ اوس امام کتھ کران۔ یہِ گوٚو پتہٕ امام صادق تہٕ امام باقر سٕنٛدِ دورٕ پٮ۪ٹھ یِم بجہِ بجہِ ودنٕچہِ یِم شروٗع۔ امام اوس کُنُے زوٚن آسان، سُہ اوس وتہِ پکان، امام اوس ودان۔ امام اوس بتہٕ وٕچھان، امام اوس ودان۔ امام اوس آب وٕچھان، امام اوس ودان۔ امام اوس بازر نیران، امام اوس ودان۔ کیٛازِ؟ بٔڑ ذمہ دٲری یۄس امام زین العابدینس ٲس، تاریخٕچ ساروی کھۄتہٕ بٔڑ قربٲنی حسین ابن علی سٕنٛز قربٲنی، یِموٕے اوٚش قطرو سۭتۍ گلوبل تحریک منٛز تبدیل کرٕنۍ۔ اتھ منٛز چھُ رول کٔمۍ سُنٛد؟ امام زین، زینب کبریٰ سُنٛد تہِ چھُ، مگر واقعہ کربلا پتہٕ کۭتِس کالس ٲسٕے زینب کبریٰ زِندٕ؟ 34، 35 ؤرین اوس امام زین العابدین کربلاہس گلوبل تحریک بناونہٕ خٲطرٕ، سۄ گلوبل تحریک یۄس دُنیہکٮ۪ن تمام آزاد تہٕ حریت پسند انسان یتھ کُن وٕچھان آسن تہٕ تِم آسن انسپائر گژھان۔ سۄ گلوبل تحریک ییٚمہِ سۭتۍ گاندھی انسپائر گژھِ، ییٚمہِ سۭتۍ نیلسن منڈیلا انسپائر گژھِ، ییٚمہِ سۭتۍ خمینی انسپائر گژھِ، ییٚمہِ سۭتۍ زمانُک خامنہ ای انسپائر گژھِ۔ اوٚش قطرو سۭتۍ لۄکچن لۄکچن اکھ اکھ نفر۔ کربلا زِندٕ تھاوُن اوس بوٚڑ چیلنج۔ کیازِ بنی امیہ اوس اتھ کاؤنٹر کوٚرمُت کہِ نظریہ جبر کہِ ذٔریعہٕ۔ امام اوس یِمن واجہِ پیٖنتٮ۪ن پٮ۪ٹھ لیکھان۔ یُس یہِ آگہٕ سون، یہِ اوس نہ یہِ چپیہ تراوان، یہِ کیٛاہ ٲس؟ یہِ تہِ اوس سِمبالِک اکھ چیٖز اکھ۔ سُہ اوس پانہٕ ونان، یہِ چھُنہٕ سجاوٹہٕ خٲطرٕ کینٛہہ، یہِ چھُ قومس شعوٗر دیُن۔ سون یُس یہِ خٲدِم چھُ، یُس زن رہبر چھُ، سُہ ہسا چھُ آماد، یہِ چھِ آمادگی ہٕنٛز علامت۔ تٔمۍ وٲج نہٕ سۄ جنابن زانٛہہ، ترٲوٕن نہٕ سۄ بۄن سۄ دٔج کینٛہہ۔ سُہ اوس نہٕ سجاوٹہٕ خٲطرٕ کینٛہہ۔ امامس تل ہسا چھِ یہِ دٔج سجان۔ عام طور چھِنہ، مثلاً، بہی نابکار کیٛازِ چھُس لاگان؟ بہی نابکار کیٛازِ چھُس دٔج لاگان؟ میں اس کے پیچھے کوئی علامت، یہ میری علامت نہیں ہے، آمادگی کی علامت نہیں ہے۔ بھائی، میں اس سے کیا تھوڑا اچھا لگ رہا ہوں، میری ویڈیو اچھی آئے گی۔ رہبر معظم انقلاب سٕنٛز یۄس دٔج ٲس، سۄ ٲس سِمبولِک اکھ علامت، میں آمادہ ہوں، میں تیار ہوں، میں ریڈی ہوں۔ اور سُہ اوس ہر دم تیار۔ اگر نَے سُہ تِمن 37 ؤرین تیار آسہِ ہے، سُہ نفر، تٔمۍ سُنٛد قوم، تٔمۍ سٕنٛز ملت کتہِ ہیٚکہِ دۄن ایٹمک طاقتن کیٛاہ مقابلہٕ کٔرِتھ؟ سُہ اوس آمادٕ، قوم گوٚو آمادٕ۔ سُہ اوس آمادٕ، یِم عظیٖم سالار گٔے آمادٕ۔ سِمبولِک چیٖزو سۭتۍ کیٛاہ جہاد کرُن؟ امام زین العابدینن بنٲے أچھ قطرٕ۔ کھۄتوَن ہٕنٛز کٲم ہیٚژ امام زین العابدینن پننٮ۪ن أچھ قطرن۔ امام زین العابدینن ہیٚژ پننٮ۪ن أچھ قطرن تلوارِ ہٕنٛز کٲم۔ امام زین العابدینن ہیٚژ بڑٮ۪ن بڑٮ۪ن مسجدن تہٕ محرابن منٛز یُس تبلیغ اوس یِوان کرنہٕ، امام زین العابدینن ہیٚژ یِمنٕے أچھ قطرن تِمن خطبن ہٕنٛز کٲم، تِمن تمہِ تبلیغٕچ کٲم۔ اگر تُہۍ وٕچھان آسہِ نا، ڈاکٹر پیام اعظمیَن چھِ اکھ مرثیہ لیٚچھمُت، تَتھ چھُ ناو آنسو۔ سۄ پٔرِو تُہۍ۔ کُنہِ کُنہِ ساتہٕ اوس اَسہِ راشد صٲب یوٚتَتھ یِوان، سُہ اوس تَمہِ مرثیہٕکۍ کینٛہہ بند وَنان، آنسو کیا کرتے ہیں۔ اِنسان سٕنٛدِ ولادت پٮ۪ٹھٕ وِزِ وِزِ یُتھُے اِنسان اوٚش ترٛاوان، اوٚش سۭتۍ کِتھ کٔنۍ چھُ اِنسان مُبارزٕ ہٮ۪کان کٔرِتھ، اوٚش سۭتۍ کِتھ کٔنۍ چھُ ہٮ۪کان اِنسان کیٛاہ جنگ کٔرِتھ، اوٚش سۭتۍ کِتھ کٔنۍ چھُ ہٮ۪کان کیٛاہ اِنسان اَکہِ گلوبل تحریٖک ہٕنٛز کیٛاہ روٗٹس تہٕ موٗل کیٛاہ مضبوٗط کٔرِتھ۔ یہِ چھُ امام زین العابدین علیہ السلام ہیٚچھناوان۔ امام زین العابدین، یِتھ کٔنۍ ووٚن مےٚ، کَتھ ہٮ۪کان چھُنہٕ کٔرِتھ کِہیٖنۍ، گیدرِنٛگ کَرُن چھُنہٕ مُمکِن کِہیٖنۍ، خطبہٕ دیُن چھُنہٕ مُمکِن کِہیٖنۍ، محرابن منٛز نژُن چھُنہٕ مُمکِن کِہیٖنۍ۔ وۄنۍ کیٛاہ چھُ مُمکِن؟ امام زین العابدین چھُ وٕچھان، أکِس أکِس نفرس چھُ سُہ تبلیغ کران۔ دپان علماء، یۄس امام باقر تہٕ امام جعفر صادق علیہ السلام سٕنٛدِس بزمہِ منٛز ساسہٕ بٔدۍ شاگرد ٲسۍ آسان، یُس تِمن شاگردن ہُنٛد کور ٹیٖم اوس آسان، کور نفر یِم ٲسۍ آسان، تِم کور نفر ٲسۍ امام زین العابدینن پننِس دورس منٛز اکہِ اکہِ تیار کٔرمٕتۍ۔ اکہِ اکہِ تیار کٔرمٕتۍ۔ چھِ ژےٚ پیغام، یہِ چھُ مےٚ پیغام۔ بہٕ اوسُس راتھ حیدرآباد، یِتھَے کٔنۍ اوس أکِس مسجد منٛز پروگرام۔ مےٚ ووٚن تَتہِ تہِ تِمن، یُس یہِ مولوی صٲبَس برونٛہہ کَنہِ گیدرِنٛگ کَم چھِ آسان، سُہ چھُ تِمن وَنان، "آئندہ مجھے نہیں بلانا۔" یُتھُے مکتبس منٛز تعداد کم چھُ گژھان، مُتوٲلۍ چھُ وَنان، "ہے، وۄنۍ ہسا چھُ یہِ بہتر بنٛد کرُن، تنخواہ چھُ گژھان کیٛاہ؟" ہے نا؟ ہوتا ہے نا ایسا؟ پونٛسہٕ چھِ گژھان کیٛاہ ضایع؟ کیوں؟ اس لیے کہ اَسہِ چھُکھ بوٚرمُت ذہنس منٛز کوانٹٹی پتہٕ پتہٕ پکُن، کھیلِس پتہٕ پتہٕ پکُن۔ امام زین العابدین اوس خاموشی سان کوالٹی تیار کران۔ اَسہِ چھُ قرآن وَنان، "ومن احیاها فکأنما احیا الناس جمیعا۔" خۄدا صٲب وَنی نہٕ کۭتیاہ اِنسان کٔرتھکھ تیار، خۄدا صٲب وَنی کِتھۍ اِنسان کٔرتھکھ تیار۔ خۄدا صٲب وَنہِ نہٕ کۭتیاہ اِنسان کٔرتھکھ تیار۔ تَلا ییٚمۍ سُنٛد پروفائل کٔرِو چیک، یہ کتنے لوگوں کو تبدیل کر کے آئے گا۔ خۄدا صٲب وَنی کۭتیاہ کمہِ قٕسمٕکۍ اِنسان کٔرتھکھ تیار۔ "ومن احیاها فکأنما احیا الناس جمیعا۔" اگر أکِس اِنسان سٕنٛدِ زندگی بھرچہِ سٹرگل سۭتۍ اَکُے نفر آسہِ تیار گوٚمُت، وہ سرخرو جائے گا خدا کے سامنے، رسول اور امام زمانہ کے سامنے۔ 100 کھۄتہٕ زیادٕ ییٚتہِ بالہِ پایِکۍ شاگرد ٲسۍ امام زین العابدینن 33 ؤرین تیار کٔرمٕتۍ۔ اور یِمے ٲسۍ ہراول دست امام باقر تہٕ بیٚیہِ امام جعفر، یِمے ٲسۍ ہراول دست۔ امام زین العابدین سُنٛد خاموش جہاد۔ غلام ٲسۍ امام سٕنٛدِس دورس منٛز واریاہ زیادٕ۔ تعجب گژھِ تۄہہِ، ییٚمِس امامس اَسہِ ٹیگ چھُ لگومُت گوشہ نشین امام۔ أمِس تہٕ تبلیغُک موقعہٕ اوس۔ امامن نِش گژھِ ہیٚچھُن، چیلنج کِتھ کٔنۍ چھِ آسان اپرچُنِٹیَن منٛز تبدیٖل کرٕنۍ۔ امامن نِش گژھِ ہیٚچھُن، چیلنج کِتھ کٔنۍ چھِ آسان موقعس منٛز تہٕ بیٚیہِ فرصتس منٛز تبدیٖل۔ معاشرس چھُ بحران اکھ، غلام چھِ۔ امام چھُنہٕ تماشہٕ وٕچھان کینٛہہ۔ امام اوس غلامن مٔلۍ ہٮ۪وان۔ پتہٕ اوسُکھ ؤریَس گرِ رٹان۔ کۭتِس کالس؟ تِم چھو پاے تِم کیٛاہ ٲسۍ تتہِ نیران؟ ؤری گٔژھِتھ ٲسۍ تِم آیت اللہ بہجتس ہی نفر بٔنِتھ نیران۔ بلکہِ تمہِ کھۄتہٕ کیٛاہ، آیت اللہ بہجت ہی سٕنٛدۍ انسانن ٲسۍ تِم بنان کیٛاہ؟ استاد بٔنِتھ نیران تِم غلام۔ اور سُہ یُتھُے انسان پران چھُ، انسان چھُ حٲرتن گژھان، ہینگ چھُ گژھان۔ تربیت کِتھ کٔنۍ اوس امام تِمن کران؟ تِہنٛزٕ غلطی اوس برداشت کران، تِہنٛز کوتٲہی اوس برداشت کران، تِہُنٛد نہ بوزُن اوس برداشت کران۔ اکہِ لٹہِ اوس غلامس آلو کران، سُہ اوس نہٕ جوابٕے دِوان۔ دوٚیمہِ لٹہِ اوسُس آلو کران، سُہ اوس نہٕ جوابٕے دِوان۔ ترٛیٚیمہِ لٹہِ اوسُس آلو کران، سُہ اوس نہٕ جوابٕے دِوان۔ ژوٗرمہِ لٹہِ اوسُس آلو کران، سُہ اوس جواب دِوان۔ امام اوس ونان، "ہے، مےٚ ژےٚ ترٛیٚیہِ لٹہِ آلو کوٚرُتھ، ژٕ کیٛازِ بوٗزُتھ نہٕ؟" دوٚپنس، "اس لیے کہ بہٕ اوسُس مطمئن، بہٕ چھُس تٔمۍ سُنٛد غلام، یُس مےٚ سۭتۍ غلط طریٖقہٕ پیش یی نہٕ۔" تربیت ڈانٹ سے نہیں، شرح صدر سے۔ تربیت چھنہٕ روبو سۭتۍ گژھان کینٛہہ۔ یِم تہِ تربیت چھنہٕ روبو سۭتۍ گژھان۔ برداشت۔ أمِس باغبانس کوٗتاہ اوس برداشت آسان؟ ہے، ماجہِ کوٗتاہ برداشت آسان؟ ماجہِ کوٗتاہ اوس برداشت آسان؟ اسہِ منٛز چھا کٲنٛسہِ تیٖژاہ منمٲنی مانان، ییٖژاہ موج سٲنۍ منمٲنی ٲس مانان؟ اگادِ ٲسِس گژھان، مگر سُہ اوس نہٕ توتہِ کیٛاہ تنگ یِوان کِہیٖنۍ۔ کیٛازِ؟ تٔمِس کیٛاہ ماجہِ کیٛاہ؟ ہم تہٕ یہِ کیٛازِ آو وننہٕ، "الجنت تحت اقدام الامہات"؟ آ، تُہنٛدِس صبرس اعزاز خۄدا صٲبنہِ طرفہٕ۔ اے، اَتھ چھِ خۄدا صٲبنہِ طرفہٕ تٔمِس ماجہِ ہٕنٛدِس صبرس اعزاز، یۄس چِلَے کلانس منٛز تتھ چٲنِس تہٕ میٲنِس تتھ کیٛاہ، یُس اَسہِ پنُن بستر چھُ خراب آسان کوٚرمُت، تتھ منٛز روزان۔ نٮ۪بر چھنہٕ چھکان کینٛہہ، ہاں؟ امام اوس یِمن موج لاگان، یِمن غلامن۔ یِم ٲسۍ عارف بنان، یِم ٲسۍ فلاسفر بنان، یِم ٲسۍ معاشرس منٛز پھٔہلان۔ 55,000 غلام چھُ 34 ؤرین ہٕنٛدِ زندگی منٛز امام زین العابدینن آزاد کٔرۍ۔ کۭتیاہ حض؟ یہِ چھُ آز تہِ بوٚڑ تعداد۔ تَمہِ وِزِ ییٚلہِ آبٲدی واریاہ کم ٲس، 50، 55,000۔ اَوَے شہید نورزان تری حسرت کران، "ہے، تُہۍ چھِوا مُجاہدس تہٕ پیکار تہٕ حمٲسی امامس کیٛاہ وَنان؟ گوشہ نشین تہٕ بیمار امام۔" دَپان مطہری صٲب، "ہتا دُنیاہَس منٛز کَسہٕ چھُ؟ ہتا ییٚتہِ چھُ 6 رٮ۪تن تہِ کانٛہہ روزان بٮ۪مار، پتہٕ کَتہِ چھِ تٔمِس ہمیشہِ خٲطرٕ ٹیگ لگاوان کیٛاہ؟ بیمار غلام حسین۔" یا مصلحتِ خداوندی سبب اوس امام کینٛژن دۄہن بیمار اور ہم نے بیمارِ کربلا۔ وہ بیمارِ کربلا نہیں، تٔمۍ ہا کٔر تِمن کنڈیشنن منٛز امامتٕچ ذمہ دٲری ادا۔ یِم ٲسۍ پتہٕ اورٕ نیران کیٛاہ؟ یِم ٲسۍ اتہِ نیران کیٛاہ بٔنِتھ؟ یِم ٲسۍ اورٕ نیران عارف بٔنِتھ ٲسۍ نیران۔ عبداللہ بن مبارک ونان، مکس منٛز ہسا آو قحط ہسا آو، بارانٕے اوس نہٕ پٮ۪وان۔ سٲری مفتی ریشل اتھس منٛز تسبیح تھاون وٲلۍ، پیشانی پٮ۪ٹھ بٔڑۍ بٔڑۍ سجدٕ نشان تھاون وٲلۍ درٛاے ہسا خدا سٕنٛدِ بارگاہ منٛز ہسا ووٚدُکھ، گریہِ کوٚرُکھ، نالہٕ ژٔٹِکھ، ہاں، واسطہٕ دیُتُکھ خدا صٲبس، مگر آسمانس پٮ۪ٹھ گٔے نہٕ کیٛاہ آثار نظر کِہیٖنۍ۔ دَپان یہِ عبداللہ بن مبارک، مےٚ ہسا وُچھ اکھ سیاہ غلام درٛاو برونٛٹھ کُن، تٔمۍ ہسا تھوٚو پنٕنۍ جبیٖن کتھ پٮ۪ٹھ؟ خاکس پٮ۪ٹھ۔ پتہٕ اوس خۄدا صٲب ونان، "اللہم لا ارفع راسی من السجود"، خۄدا صٲبا، توٚتتھ تام لا تُلے نہٕ بہٕ یہِ سجدٕ ییٚمہِ خاکہٕ پٮ۪ٹھ تھوٚد کینٛہہ، یوٚتام نہٕ یِمن پننٮ۪ن تشنہٕ تیانہِ بارانِ رحمت کہِ سبب تشنہٕ لُکن کیٛاہ رحم کھٮ۪کھ۔ عبداللہ ابن مبارک ونان، مےٚ دیُت ہُتھ کُن نظر، غلامن یُتھُے یِم دعا کٔرۍ، مےٚ وُچھ کیٛاہ آسمانس پٮ۪ٹھ گٔے اوٚبُر ظٲہِر۔ مےٚ ہسا گٔے یہِ تجسس پٲدٕ۔ مےٚ دوٚپ، "ہے خۄدایا، یہِ کُس نفر چھُ؟" بہٕ لوٚگُس أمِس پتہٕ پتہٕ، مےٚ ہسا کوٚر أمِس پیٖچھا۔ یُتھُے بہٕ ووتُس، یہِ ہسا ژاو أکِس گلی منٛز اور أمۍ ہسا مُژروو امام زین العابدین سُنٛد دروازٕ اور مےٚ توٚر فِکرِ، یہِ ہسا چھُ امام زین العابدین سُنٛد غلام۔ یِمے غلام، یِمن اوس امام پتہٕ۔ عجیٖب اندازس منٛز اوس یِمن غلامن آزاد کران۔ چیلنج اپرچُنِٹی ہن منٛز تبدیٖل کرٕنۍ، چیلنج فرصتن منٛز تبدیٖل کرٕنۍ۔ اور واریاہ آرگنایزیشن چھِ یِتھٮ۪ن چیٖزن منٛز برونٛٹھ برونٛٹھ یِوان اور ہم کھاتے جا رہے ہیں۔ پوٗرٕ ہندوستان کھٮ۪وان، کھاتے جاؤ۔ شاید اگر اتھ نذر تہٕ نیازس تھوڑا بہت ڈایریکشن یی ہے دِنہٕ، 55,000 نہٕ کینٛہہ، 55 لچھن تام ہیٚکہِ ہے کیٛاہ حسینیتُک پیغام۔ اَسہِ چھُ خوف ترٛوومُت، ہے دپان ہے حضرت عباس گژھِ ناراض۔ امام اوس یِمن غلامن عیٖز دۄہ شامس، یا اب میں آگے بڑھتا ہوں، ٹائم کم ہے، آپ لوگ تھک گئے ہیں۔ امام زین العابدینس اوس نہٕ خطبہٕ دِنُک اجازت کِہیٖنۍ، بجہِ بجہِ گیدرِنگ ہُنٛد اجازت اوس نہٕ کِہیٖنۍ۔ امام کیٛاہ اوس کران؟ امام اوس پننٮ۪ن تِمن دۄہن نہج البلاغہ کٮ۪ن ہٕنٛدٮ۪ن خطبن ہٕنٛز کٲم ہٮ۪وان۔ یہِ چھُ رہبر معظم ونان 250 سالہ انسانس منٛز۔ امام زین العابدین سٕنٛدۍ یِم دعا چھِنہٕ کمہِ کھۄتہٕ؟ یہ نہج البلاغہ کے خطبے ہیں بھائی، کوئی ڈفرنس نہیں ہے۔ ہاں، خطبس منٛز چھُ کتھ کرنُک اکھ انداز آسان، دعاہس منٛز چھُ کیٛاہ؟ یِتھ کٔنۍ نہج البلاغہ اوج توحید چھِ بیان کران، یِتھے کٔنۍ چھِ امام زین العابدین سٕنٛدۍ دعا اوج توحید بیان کران۔ یِتھ کٔنۍ نہج البلاغہ انسان سٲزی ہٕنٛدۍ کیٛاہ طریٖقہٕ چھِ یژھناوان، یِتھے کٔنۍ چھِ امام زین العابدین سٕنٛدۍ دعایہِ مکارم الاخلاق کیٛاہ انسان سٲزی ہٕنٛدۍ کیٛاہ رمز و راز انسانس ہیٚچھناوان، انسانس کِتھ کٔنۍ چھِ انجینئرنگ کرٕنۍ، انسانس کِتھ کٔنۍ چھِ شہر پٲر کرٕنۍ، انسان کِتھ کٔنۍ چھُ انسان بناوُن۔ اوے چھُ شہید مرتضیٰ مطہری ونان معنوی آزادیس منٛز، بوٗزِو یہِ جملہٕ، یُتھُے مےٚ ٹائم گژھِ ختم، مےٚ وَنُن۔ بوٗزِو یِم جملہٕ، امام شہید مرتضیٰ مطہری سٕنٛدۍ جملہٕ، اللہ اکبر۔ شہید مرتضیٰ مطہری ونان، قسم کھٮ۪وان، یکی از گنجینه‌های بزرگی در دنیای شیعه وجود دارد، این دعاهاست۔ شہید مرتضیٰ مطہری ونان کہ دنیای شیعتس منٛز یِم بٔڑۍ بٔڑۍ خزانہٕ چھِ، اکھ گوٚو، اکھ خزانہٕ چھُ ایرانس منٛز، آبنائے ہرمز، تی حض، خارک آئلینڈ، تی حض، یِم چھِنا، مگر یہ بڑے خزانے نہیں ہیں۔ مطہری چھِ ونان، بٔڑۍ یِم خزانہٕ چھِ، کم خزانہٕ دنیای شیعتس منٛز، تِم چھِ یِمے امام زین العابدین سٕنٛدۍ دعا، یِم چھِ خزانہٕ۔ مطہری چھِ ونان، بخدا قسم گنجینه اعز از معرفت، خداوند تبارک و تعالیٰ سٕنٛز کبریٲیی قسم، امام زین العابدین سٕنٛدۍ یِم دعا چھِ معرفتٕکۍ خزانہٕ، معرفتٕکۍ خزانہٕ۔ دنیاہس منٛز کمِچ؟ دنیا میں پیسوں کی کمی نہیں ہے، دنیا میں معرفت کی کمی ہے۔ کس کی معرفت کی کمی؟ خدا کی معرفت کی کمی، انسان کی معرفت کی کمی۔ اوے چھِ خربہٕ بٔڑۍ لوٗکھ تِم جن کے پاس کروڑوں لوگوں کی بھوک اور پیاس مٹانے کی صلاحیت ہے، مگر تِمن چھنہٕ اہل بیتن ہٕنٛدۍ پٲٹھۍ انسان سٕنٛز خدمتٕچ معرفت کِہیٖنۍ۔ وہ مرتے ہیں مگر وہ پیسہ کسی کے کام نہیں آتا۔ بخدا قسم گنجینه اعز از معرفت۔ خداے سٕنٛزِ کبریٲیی ہُنٛد قسم، امام زین العابدین سٕنٛدۍ یِم دعا چھُ معرفتٕکۍ کیٛاہ؟ کیٛاہ حض؟ خزانہٕ۔ پتہٕ وٕچھو شہید، یہِ ہیٚکہِ سُے ؤنِتھ ییٚمِس یِمن دعن ہٕنٛز معرفت آسہِ۔ میں ایسی باتیں نہیں کر سکتا۔ دپان شہید مرتضیٰ مطہری، اگر ما هیچ دلیل دیگری نداشتیم غیر از دعاهایی که داریم از زین العابدین۔ دپان اگر نَے اسہِ پننہِ مکتبچہِ، پننہِ سکول آف تھاٹچہِ حقانیت خٲطرٕ کٕہٕنۍ دلیل آسہِ، دعا وٕچھِو شہید مرتضیٰ مطہری سُنٛد، اگر نَے اسہِ پننہِ مکتبچہِ حقانیت خٲطرٕ کٕہٕنۍ دلیل آسہِ سوائے شہید، سوائے امام زین العابدین سٕنٛدِ صحیفہ سجادیٕکۍ دعا، دپان شہید مطہری، سانہِ مکتبچہِ حقانیت خٲطرٕ ٲسۍ امام زین العابدین سٕنٛدۍ یِمے دعا کٲفی۔ سانہِ مکتبچہِ حقانیت خٲطرٕ اگر نہٕ کِہیٖنۍ چیٖز آسہِ، کتنا بڑا خزانہ ہے، ہاں؟ سوائے آسہِ کیٛاہ؟ صحیفہ دپان، یِموٕے صحیفہ سجادٕکیو دعاو ذٔریعہٕ ہٮ۪کو أسۍ پننہِ مکتبٕچ حقانیت ثٲبت کٔرِتھ۔ مطہری۔ بوٗزِو پتہٕ جملہٕ۔ دپان شہید مرتضیٰ مطہری، آنقدر اینها اوج و رفعت دارد۔ دپان مطہری صٲب، یِمن دعان منٛز چھِ تیٖژاہ عظمت، اصلاً اعجاز جز این چیزی نیست۔ ہیا، یِمن دعان منٛز ہسا تیٖژاہ رفعت تہٕ بُزرگی تہٕ بجر، معجزٕ چھُنہٕ یِمو دعاو علاوٕ بیٚیہِ کُنہِ چیٖزس ناو کینٛہہ۔ مطہری کے الفاظ۔ یا دپان معجزہ گوٚو امام زین العابدین سٕنٛدِ صحیفہ سجادیہ، میری بات ختم۔ مگر اتھ دورس منٛز کیٛاہ اوس امام کران؟ شہید مرتضیٰ مطہری ونان، مطہری چھِ ونان، سٮ۪ٹھاہ نمایاں ٲسۍ زٕ چیٖز اہلِ بیتن ہٕنٛدِ زندگی منٛز۔ مطہری چھِ ونان، دپان اکھ خۄدایس سۭتۍ یہِ رابطہٕ، عشق، محبت، خۄداے سُنٛد عرفان، یہِ اوس اہلِ بیتن ہٕنٛزِ زندگی منٛز تیوٗتاہ عجیٖب کہ انسان حیران ہو جاتا کہ یِمن اوس تیٖرن تلوارن ہٕنٛز دگ تہِ خۄدایس سۭتۍ کتھ کران کران مٔشِتھ گژھان۔ یِمن اوس تیٖرن، تلوارن، نیزن، دپان یِم ٲسۍ پنُن پان زن مٔشراوان یُتھُے خۄدایس نِش واتان ٲسۍ۔ دپان یہِ اوس خۄدایس تمام اہلِ بیتن اکھ نمایاں چیٖز اکھ۔ مطہری صٲب دپان بیٛاکھ اکھ نمایاں چیٖز یُس اہلِ بیتن اندر لبنہٕ اوس یِوان، سُہ گوٚو خۄداے سٕنٛدٮ۪ن بندن سۭتۍ رٲبطہٕ۔ واز تہٕ نصیحتُک رٲبطہٕ نہٕ کینٛہہ، خدمتُک رٲبطہٕ۔ دپان مطہری صٲب، یا محمد تہٕ آلِ محمدن ہٕنٛزن نظرن منٛز اوس زن یہِ انسان بدلٕے قۭمتھ تھاوان۔ تِم ٲسۍ پننٮ۪نٕے شانن پٮ۪ٹھ بوج تُلِتھ أمِس انسانس کیٛاہ خدمت کران، تمہِ اندازٕ زن ٲسۍ یِم أمِس انسان سٕنٛدۍ نوکر تہٕ خٲدِم آسان۔ یہِ کُس ونان؟ کُس حظ ونان؟ مطہری صٲب۔ دپان عجیٖب چھُ، اہلِ بیت ٲسۍ نہٕ نایب بناوان کینٛہہ أمِس انسانس خدمت کرنہٕ خٲطرٕ، تِم ٲسۍ پانہٕ أمِس انسانس خدمت کران۔ اور تمیُک نموٗنہٕ اوس یہِ، امام اوس رٲتۍ راتس ہتہٕ بٔدۍ فیملین تام ضروٗریاتِ زندگی واتناونہٕ خٲطرٕ پننٮ۪ن شانن پٮ۪ٹھ۔ اور پتہٕ یُتھُے امام زین العابدین علیہ السلامس غسل ٲسۍ دِوان، برابر یِتھ کٔنۍ بنی اسدو امام حسین علیہ السلام سٕنٛدٮ۪ن شانن پٮ۪ٹھ تیٖرو، تلوارو، نیزو علاوٕ تہِ کینٛہہ زخم وٕچھ اور تِم گٔے أمۍ سٕے امام زین العابدینس آگاہ۔ تیٖرن ہٕنٛدۍ زخم چھِ نمایاں، تلوارن ہٕنٛدۍ زخم چھِ نمایاں، کنٮ۪ن ہٕنٛدۍ زخم تہِ چھِ نمایاں، مگر شانن پٮ۪ٹھ چھِ أڑۍ زخم، تِم چھِنہٕ باسان تِم گژھن تیٖرن تہٕ تلوارن ہٕنٛدۍ آسٕنۍ۔ امام اوس ونان، بے شک یِم چھِنہٕ تیٖرن تہٕ تلوارن ہٕنٛدۍ زخم۔ اگر تیٚلہِ کم زخم چھِ یہِ؟ یِم چھِ تِمن بوہرٮ۪ن ہٕنٛدۍ زخم، یُس راتس میون جد، یُس میون بب حسین یِمن غریٖبن، مسکیٖنن، بے سرت گرن ہُنٛد اور بے سرپرست فیملین ہُنٛد، یتیٖمن ہٕنٛدٮ۪ن گرن تام سُہ بوہرِ ساران ساران زخم ٲسۍ لٔگمٕتۍ۔ مطہری چھِ ونان، یہِ ٲس نہٕ حسین سٕنٛدی یٲژ سیٖرت کینٛہہ، یہِ ٲس تمام اہلِ بیتن ہٕنٛز سیٖرت۔ پانے مستقیم ڈائریکٹ ٲسۍ انسان سٕنٛدۍ بوج تُلان۔ اور امام زین العابدینس تہِ یُتھُے غسل ٲسۍ دِوان، امام باقرس کوٚرُکھ سوال، آغا، یِم زخم کم چھِ؟ دوٚپُس، یہِ چھُ تِم زخم یُس میون باب زین العابدین رات کِس انہِ گٔٹِس منٛز غریٖبن تام اناج تہٕ ضروٗریاتِ زندگی واتناوان واتناوان۔ اندازٕ کٔرِو تُہۍ، أسۍ چھِ سٲری مٔزوٗر پیشہٕ گرن منٛز روزن وول۔ اکھ چھُ انسان ؤری کِس ؤریس آسان مٔزوٗرۍ کران، مگر مٔزوٗرۍ کران کران چھِنہٕ انسانس اتھٕ زخم آسان گٔمٕتۍ کینٛہہ۔ یہِ زہرا سٕنٛدۍ شُرۍ کۭژاہ خدمت ٲسۍ أمِس انسانس کران۔ یِم زہرا سٕنٛدۍ اولاد کمہِ اندازٕ ٲسۍ أمِس انسانس خدمت کران کہ یِمن اوس شانہٕ تام آسان زخمی گٔمٕتۍ۔ اجرکم علی اللہ، اللہ اکبر، اللہ اکبر۔ مطہری صٲب ونان، یہِ اوس اہلِ بیتن اکھ نمایاں چیٖز۔ تِم ٲسۍ پانے وۄتھان أمِس انسانس خدمت کرنہٕ خٲطرٕ۔ تِمن اوس یہِ انسان واریاہ عظیم المرتبت باسان۔ تِم ٲسۍ فخر کران، أمِس انسانس گوٚژھ سانہِ دٔسۍ خدمت واتٕنۍ۔ اللہ اکبر۔ حق اوس زہرا سٕنٛدۍ شُرۍ گژھن مسند اقتدارس پٮ۪ٹھ آسٕنۍ۔ حق اوس یِم مسند اقتدارس پٮ۪ٹھ گژھن آسٕنۍ۔ تِم تھٲیِکھ نہٕ مسند اقتدارس پٮ۪ٹھ کینٛہہ، تِمن لاجکھ کیٛاہ زنجیٖر۔ اور یِمن زنجیٖر گژھن اتھس منٛز آسٕنۍ، تِم گژھن نہٕ مسند اقتدارس پٮ۪ٹھ آسٕنۍ کینٛہہ، تِم ٲسۍ مسند اقتدارس پٮ۪ٹھ۔ اجرکم علی اللہ۔ کوٗتاہ کرٛوٗٹھ مُشکِل، کمن حالتن منٛز کوٚر امام زین العابدینن امامتُک حق ادا؟ کمن حالتن منٛز کوٚر امام زین العابدینن ولایتُک حق ادا؟ کمن شرٲیطن منٛز چھُ امام زین العابدین، کمن شرٲیطن منٛز؟ امام پانہٕ ونان، امام پانہٕ ونان، یُتھُے أسۍ کوفہٕ تہٕ بازرن تہٕ شام کٮ۪ن بازرن منٛز پھِرناوان ٲسۍ، دپان برونٛٹھ برونٛٹھ ٲسۍ آسان شہیدن ہٕنٛدۍ سر، پتہٕ پتہٕ آسان علی سٕنٛز کورِ، اجرکم علی اللہ۔ اور مےٚ ٲس آسان گردن پٮ۪ٹھ پاین تام زنجیٖر زولان کٔرِتھ، اجرکم علی اللہ۔ دپان امام زین العابدین، اگر یِمو اسیرو منٛز کانٛہہ یِمن شہیدن وٕچھِتھ اوٚش قطرٕ اوس تراوان، یِم نیزٕ بان دٔچھِنۍ تہٕ کھووُر ٲسۍ آسان، تِم ٲسۍ یِمو نیزو سۭتۍ یِہنٛدٮ۪ن سرن پٮ۪ٹھ لایان۔ اللہ اکبر۔ کوٗتاہ سخت اوس امام زین العابدینس خٲطرٕ یہِ مرحلہٕ۔ اوے اوس امام زین العابدین، یُتھُے امام زین العابدین وٕچھان اوس، کانٛہہ مسافر اوس ونان، کانٛہہ غریٖب اوس ونان، "ہے لُکو، خۄدا را دیٖتو کینٛہہ، بہٕ ہا چھُس غریٖب۔" امام اوس تٔمِس قریٖب بُلاوان، دپان اوسُس، "ہے شخصا، کوٗتاہ غریٖب چھُکھ، کوٗتاہ غریٖب چھُکھ؟" سُہ اوس ونان، "آغا، تیوٗتاہ غریٖب چھُس، کُنہِ کُنہِ ساتہٕ چھُم پٮ۪وان فاقے روزُن۔" امام اوس تٔمِس ونان، "ہے، ژٕ ونتہٕ مےٚ، ژٕ ونتہٕ مےٚ، اگر ہا ژٕ مرکھ، اگر ہا ژٕ مرکھ، کیٛاہ تیوٗتاہ غریٖب چھُکھا کہِ چون جنازٕ روزِ ڈولان؟" دوٚپنس، "نہ حظ آغا، تیوٗتاہ غریٖب نہ حظ چھُس نہٕ آغا میٛانہِ۔ اگر حظ مرٕ، تُلن وٲلۍ حظ آسنم، اگر حظ ییٚمہِ دُنیا گژھٕ تہٕ شانس پٮ۪ٹھ یِنہٕ وٲلۍ حظ آسنم، اگر حظ ییٚمہِ دُنیا گژھٕ، جنازٕ تُلن وٲلۍ حظ آسنم۔" امام اوس تٔمِس ونان، "اے شخصا، یُس ہا پانس غریٖب چھِ ونان، اے غریٖب اوس میون بابہٕ حسین، اے غریٖب اوس میون بابہٕ حسین، اے یُس اکھ بے گور و کفن کربلٕچ تپھ تژھِ سیٚکہِ پٮ۪ٹھ ڈولان اوس، اے یوٗتاہ کربلٕچ تپھ تژھِ سیٚکہِ پٮ۪ٹھ ڈولان اوس۔" امام کِتھ کٔنۍ اوس جہاد کران؟ امام اوس بازٕرۍ کِنۍ نیران، اتہِ اوس وٕچھان پُجن چھُ اوسُن ماز مورمُت، امام اوس تتٮ۪تھ ٹھہران، امام اوس تٔمِس سوال کران، "اے پُج، اے ژٕ چھُکھا، اے شخصا، اے ژٕ چھُکھا أمِس آبہٕ قطرٕ چاوان، اے تریشہِ داما چھے نا چاوان، یُتھُے یہِ ذبح چھین کران؟" دوٚپنس، "آغا، مسلمان حظ چھُس، آغا، کلمہٕ گو حظ چھُس، خۄدایس تہٕ رسوٗلس مانن وول حظ چھُس، ذبح کرنہٕ برونٛٹھ حظ چھُسن تریش چاوان۔" امام اوس کربلا کُن رُخ کران، "اے بابا، میٲنۍ ٲسۍ تۄہہِ سلام، اے بے زبان جانورن تہِ حظ چھِ ذبح کرنہٕ برونٛٹھ تریشہِ قطرٕ چاوان۔ اے مگر میانہِ بابا، اے الطش الطش کران ہا کوٚرہم شہیٖد، الطش الطش کران ہا کوٚرہم شہیٖد۔ اجرکم علی اللہ۔" امامس ٲسۍ سوال کران، "اے آغا، کوٗت حظ ونان، وۄنۍ کٔرِو حظ بس۔" امام اوس ونان، "اے یعقوبس ہا رایو اکُے یوسف، اے سُہ اوس زانان یوسف چھُم زندٕ، اے تٔمۍ ہا ووت یعقوبن تیوٗتاہ زیادٕ، اے چشمن ہُنٛد گاش ہا سورُے۔ اے مےٚ گٔے پننٮ۪ن چشمن برونٛٹھ کنہِ 18 یوسف ذبح، اے مےٚ آیہِ پننٮ۪ن چشمن برونٛٹھ کنہِ 18 یوسف شہیٖد کرنہٕ۔ اجرکم علی اللہ۔" دپان ٲسِس، "آغا، اے ساروی کھۄتہٕ سخت مرحلہٕ کتٮ۪تھ اوس، ساروی کھۄتہٕ دُشوار کتٮ۪تھ اوس؟" امام اوس باقہٕ ژٹان، "الشام، الشام، الشام، اے شامُک بازر نہ مشم نہٕ کینٛہہ۔ اے ییٚتٮ۪تھ اہلِ بیتن ہٕنٛز کورِ آسہٕ، ییٚتٮ۪تھ اہلِ بیتن ہٕنٛز سیدانی آسہٕ۔" اور تماش وٲلۍ ٲسۍ تماش وٕچھنہِ آمٕتۍ۔ اللہ لعنت۔ اللہ تعالیٰ مہ واتنٲیِن کُنہِ غمس منٛز۔ اما یُس غم دیُت امام زین العابدین علیہ الصلوۃ والسلام، وُنہِ چھُ بوزان۔ بس تِم زٕ ترٛےٚ مصرٕ وَن۔ ییٚلہِ شامُک بازر یاد اوس پٮ۪وان امام زین العابدین علیہ الصلوۃ والسلامس، پۄپھ دٮ۪دن ہٕنٛز سۄ بے کسی، ییٚلہِ پۄپھ دٮ۪د یاد پیٚیہِ ہیس۔ اگر ونُن تگہِ، ودان گش کرِہے ستم تہندی پھرانو۔ ودان گش کرِ ہے۔ ستم تہندِ پھرانو۔ وۄنۍ وٕچھزن میٲنِس پرنس کُن کینٛہہ، پانہٕ ٲسِو بوزان، محسوٗس کوٚروٕ کۭژاہ درد ٲس جناب زینب کبریٰ اُمِ کلثومس، کِژھ سختی منٛز ٲسۍ پکان بازرو مٔنٛزۍ۔ ودان اوس سۄ میٲنۍ پۄپھ دٮ۪د پھِروٕکھ دورِ دورِ نکھِ بٲے سٕنٛز اورِ کھٲجِکھ روزِ۔ اگر تکلیف گژھِ نہٕ، نرِ تُلِو دۄنوَے، نرِ تُلِو تہٕ کرو لیل۔ یِم جناب زینبُن یہِ مُصیٖبت کرو یاد۔ سۄ پھِروٕکھ دورِ نکھِ ہے بٲے سٕنٛز اورِ کھٲجِکھ روزِ۔ مدتٕچ ضروٗرت ٲس جناب زینبس، آسرٕچ ضروٗرت ٲس جناب زینبس۔ تَس سوال چھِ دِوان، بیٚیہِ اَکہِ لَٹہِ وَنوس۔ سۄ پھِروٕکھ دورِ اورِ نکھِ بٲے سٕنٛز روزِ۔ یہِ مُصیٖبت برداشت کٔرِتھ یُس حماسہٕ جناب زینب کبریٰ ہن سانٮ۪ن دِلن منٛز پٲدٕ کوٚر، تَلہٕ سُے حماسہٕ رلٲیِو پننِس روحس سۭتۍ۔ اگر تکلیف گژھیو نہٕ، اِستادٕ ؤتھِتھ ؤنِو مےٚ سۭتۍ۔ جناب زینبن دیُت صدا، وۄنۍ کتھ چھِ ژھانڈان جناب زینب؟ سۄ بے کس دِوان ودنٕکۍ صدا۔ وُنہِ علمدار سٕنٛز ضروٗرت گٔے جناب زینبس قدمس قدمس پٮ۪ٹھ محسوٗس، توے ٲس فراتس کُن آلو کران۔ سۄ بے کس دِوان ودنٕکِس وُنہِ ییٚلہِ جناب عباس فراتس کُن درٛایو، تَمہِ ساتہٕ دَپیون بہٕ اَنہٕ آب، دَپیون شاید ہٮ۪کہٕ آب أنِتھ، مگر آز ییٚلہِ جناب زینب آلو چھَس کَڑان، آز چھُنہٕ جناب زینبس آب ضروٗرت کینٛہہ۔ مگر سخت تریٖن مُشکِل چھُ جناب زینب کبریٰ ہس۔ کیٛاہ صدا چھَس دِوان؟ پنُن مُشکِل کِتھ پٲٹھۍ چھِ وَنان؟ دپان بایو، وفادار بایو، مےٚ کُس مُشکِل چھُ؟ نومن کوٗر ینہٕ منٛز رام۔ ژھیٚنہِ بہٕ چھَس۔ یہِ چھُ سخت تریٖن مُشکِل جناب زینب۔ یہِ چھُ سخت تریٖن مُشکِل جناب زینبس۔ بایو نومن شٲمۍ ینہٕ منٛز شاہ رام۔ صلی اللہ علیک یا ابا عبداللہ علیک۔ گُزٲرِش چھِ سارنٕے کہِ تِم وۄتھن کھڑا، دٲیرٕ بناوَن تہٕ عاشق صٲبَس چھِ أسۍ گُزٲرِش کران، یہِ پرِ نوحہٕ۔